السلام علیکم، آز بناوو أسۍ بۄمبہٕ ژوٗنٛٹھٮ۪ن اکھ مزٕ دار کۄرمہٕ۔ اتھ آسہِ تیُتھُے مزٕ یُتھ أسۍ وازوانس منٛز چھِ کھٮ۪وان۔ خاص کر چھِ یہِ تِمن باپتھ یِم نہٕ ماز کۄرمہٕ چھِ کھٮ۪وان کینٛہہ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک بۄمبہٕ ژوٗنٛٹھۍ کۄرمہٕ پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ وٲلۍ کُلِس یِم تازٕ تازٕ بۄمبہٕ ژوٗنٛٹھۍ، تہٕ یہِ چھُ الہٕ پلہٕ 1 کِلوٗ بۄمبہٕ ژوٗنٛٹھۍ۔ یِم بۄمبہٕ ژوٗنٛٹھۍ چھلہوکھ أسۍ اصل پٲٹھۍ تہٕ کرہوکھ صاف تہٕ پٮ۪ٹھٕ تُلہوکھ دٮ۪ل۔ تہٕ دٮ۪ل تُلتھٕے چھِ اَسہِ وۄنۍ یَتھ کھنٛڈ کَرٕنۍ۔ أسۍ کَرو منٛزٕ باگ یَتھ ژور کھنٛڈ، یِتھَے کٔنۍ، یِتھ کٔنۍ مےٚ کٔرۍ۔ تہٕ اَمہِ پَتہٕ تھاوو أسۍ یِم الگ کُن تہٕ یَپٲرۍ زالو أسۍ گیس۔ گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ بانہٕ تہٕ یَتھ منٛز ترٛاوٕ بہٕ تِلَس زٕ کرٛنٛڈۍ۔ یہِ چھُس بہٕ اَتٮ۪ن پھل تیٖل استعمال کران، تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ۔ اَمہِ پَتہٕ تیٖل گرم گٔژھتھٕے ترٛاوو أسۍ یِم بۄمبہٕ ژوٗنٛٹھۍ کھنٛجہِ أتھۍ منٛز۔ یِم بۄمبہٕ ژوٗنٛٹھۍ کھنٛجہِ چھِ اَسہِ تَلنہِ۔ یِم تَلہوکھ أسۍ تیوٗت کال، یوٗت کال یِم برٛاوُن گژھن۔ یوٗت کال یِم تَلنہٕ یِن، تیوٗت کال کَرو أسۍ مصالہٕ تیار۔ مےٚ چھِ یَتھ پلیٹَس منٛز نِمٕتۍ کینٛہہ پرٛانہٕ پٔژ تہٕ گنٛڈٕ پٔژ، بیٚیہِ چھُ مےٚ یہِ گنٛڈٕ اَکھ نیُمُت تہٕ بیٚیہِ چھِ مےٚ یِم کینٛہہ رۄہنہٕ پھٔلۍ۔ یَپٲرۍ اوٚن مےٚ وۄکھُل تہٕ یہِ سورُے پرٛانہٕ پٔژ، گنٛڈٕ پٔژ، گنٛڈٕ تہٕ یِم رُہُن ترٛاوٕ بہٕ ییٚتھۍ منٛزٕے تہٕ یَتھ دِمو أسۍ دَگ دَگ، یَتھ بَناوو أسۍ ییٚتھۍ منٛز پیسٹ۔ تہٕ یہِ پیسٹ بَنٲیِتھ کَڑو أسۍ یہِ الگ کُن کَولہِ منٛز۔ یَپٲرۍ چھِ اَسہِ بۄمبہٕ ژوٗنٛٹھۍ تہِ تٔلِتھ تیار تہٕ أسۍ کَڑہوکھ یِم بۄمبہٕ ژوٗنٛٹھۍ کھنٛجہِ الگ کُن پلیٹَس منٛز۔ یِم تھاووکھ أسۍ پلیٹَس منٛز کٔڑِتھ تہٕ یُس یہِ تیٖل چھُ یَتھ بانَس منٛز، تہٕ یَتھ منٛز ترٛاوو أسۍ گۄڈٕنیتھٕے زِرۍ چمچہٕ اَڑیُک اوٚڑ، بیٚیہِ ترٛاوو أسۍ یہِ بٕڈ ٲلہٕ اَکھ، بیٚیہِ یہِ دالچیٖن پیوٗنٛت اَکھ، بیٚیہِ یِم رۄنٛگہٕ پھٔلۍ اَکھ زٕ، تہٕ یِم تَلہوکھ أسۍ ییٚتہِ تِلَس منٛز، تَلہٕ چھُ گیس لوٚتُے، تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ پیسٹ یُس اَسہِ گنٛڈُک کوٚر تیار وۄکھلَس منٛز، تہٕ یہِ کَرہون أسۍ تیار یوٗت کال یہِ لایٹ برٛاوُن گژھِ، یوٗت کال یہِ تَلنہٕ یِیہِ۔ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ اَسہِ چھِ یَتھ مصالہٕ ترٛاوٕنۍ وۄنۍ۔ بہٕ ترٛاوٕ یَتھ گۄڈٕنیتھٕے شونٛٹھ مصالہٕ پاوڈر اوٚڑ چمچہٕ، یَتھ زَن أسۍ ڈرٛاے جِنجَر پاوڈر تہِ چھِ وَنان، تہٕ بیٚیہِ ترٛاوو أسۍ یہِ بٲدیان پاوڈر 1 چمچہٕ، دانہِ وَل پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوہوس یہِ لیٚدرِ چمچہٕ اَڑیُک اوٚڑ، بیٚیہِ ترٛاوہوس یہِ مرژٕوانٛگن پاوڈر 1 چمچہٕ۔ تہٕ یِم سٲری مصالہٕ ترٛٲوِتھ رلاوو أسۍ ییٚتہِ گنٛڈس سۭتۍ یہِ، تَلہٕ چھُ گیس لوٚتُے۔ تہٕ اَمہِ پتہٕ چھُ اَسہِ یَتھ آب ترٛاوُن۔ بہٕ ترٛاوٕ یَتھ آبہٕ لیٖٹر 1 تہٕ بیٚیہِ ترٛاوَس بیٚیہِ کمٕے اوٚڑ قطرٕ تہٕ رلاوہون أسۍ یہِ گنٛڈس سۭتۍ یہِ آب۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یِم بۄمبہٕ ژوٗنٛٹھۍ کھنٛجہِ ییٚتھۍ منٛز یِم اَسہِ تٔلِتھ تھایے۔ تہٕ بیٚیہِ ترٛاوہوس یہِ نوٗنہٕ چمچہٕ 1.5۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حساب ترٛٲیِو تُہۍ۔ أسۍ رلاوہون یہِ صحیح پٲٹھۍ۔ تہٕ اَمہِ پتہٕ چھِ مےٚ یہِ شِملہ مِرٕچ ۂکھۍ تھٲومٕتۍ یَتھ کَولہِ منٛز۔ یِم چھِ زٕ پانٛژھ شِملہ مِرٕچ مےٚ أنۍمٕتۍ۔ تہٕ یِمن چھُ مےٚ نیوٗمُت آب تہٕ یِم ترٛاوہوکھ أسۍ ییٚتھۍ منٛزٕے تہٕ دِمو أسۍ یِمن مرژٕوانٛگنن پھٕکر 2-3 مِنٹ۔ تہٕ پھٕکر لٔگتھٕے ترٛاوہوکھ أسۍ یِم مِکسی جارس منٛز تہٕ بناوہوکھ پیسٹ۔ وٕچھِو حظ، پیسٹ بنٲیِتھ أنۍ مےٚ یہِ چایہِ چھٲنۍ تہٕ یَتھ منٛز یُس آب نیرِ سُہ کرو أسۍ یَتھ کۄرمَس منٛز استعمال۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یَتھ تٮ۪مبٕر ہیٚنٛدی۔ تٮ۪مبٕر ترٛاوو أسۍ یَتھ زٕ ژور چمچہٕ تہٕ بیٚیہِ ترٛاوہوس یہِ گٮ۪و چمچہٕ 1، یہِ چھُ گرٕ کُلی گٮ۪و۔ پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ کرہون تیار أسۍ یہِ أڑِس گنٹس۔ اوٚڑ گنٹہٕ گٔژھِتھ تُلو أسۍ ڈھکنہٕ تھوٚد وۄنۍ۔ تہٕ وٕچھِو حظ، سون یہِ بۄمبہٕ ژوٗنٛٹھۍ کۄرمہٕ چھُ تیار، رس چھُ مۄٹیومُت۔ تہٕ بیٚیہِ ہاوو بہٕ تۄہہِ یہِ بۄمبہٕ ژوٗنٛٹھ تہِ، یہِ تہِ چھُ سیٚنیومُت۔ أسۍ کرو یَتھ چمچہٕ سۭتۍ یہِ چَک، وٕچھِو حظ، یہِ چھُ تیار وۄنۍ، ماشاء اللہ۔ أسۍ والو وۄنۍ یہِ گیسَس پٮ۪ٹھ بۄن۔ تہٕ وٕچھِو، کیُتھ وۄزُل وۄزُل کۄرمہٕ گوٚو اَسہِ تیار۔ تہٕ یَتھ آسہِ واریاہ مَزٕ تہِ۔ پلیٹَس پٮ۪ٹھ اوٚن مےٚ بَتہٕ، تہٕ یَتھ بَتَس پٮ۪ٹھ ترٛاوٕ بہٕ یِم اَکھ زٕ کھنٛجہِ، یِم بۄمبہٕ ژوٗنٛٹھۍ، بیٚیہِ ترٛاوہوس رَس قطرٕ تہِ۔ ماشاء اللہ، وٕچھِو حظ، زبردست کۄرمہٕ گوٚو اَسہِ تیار۔ تہٕ أسۍ تُلو بَتہٕ میوٚنٛڈ۔ اَتھ سۭتۍ تُلو أسۍ یہِ بۄمبہٕ ژوٗنٛٹھۍ کھٔنٛڈ تہِ۔ وٕچھِو حظ، کِژھ برٛس چھِ یَتھ گٔمٕژ۔ رلاوو یَتھ بَتہٕ میٚنٛڈِس سۭتۍ تہٕ کَرو أسۍ بسم اللہ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک بۄمبہٕ ژوٗنٛٹھۍ کۄرمہٕ پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سَمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔